أما بعد، فقد قال الله تبارك وتعالى في الكلام المجيد والفرقان الحميد. أستعيذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. لقد رضي الله عن المؤمنين إذ يبايعونك تحت الشجرة. وقال الله تبارك وتعالى في شأن حبيبه المصطفى صلى الله عليه وسلم: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. سٲری بآواز بلند، اللهم صل على سيدنا محمد وعلى آل سيدنا وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم سيدنا محمد وعلى آل سيدنا محمد سيدنا محمد وبارك وسلم عليه. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب محمد وبارك وسلم عليهم. صلاة وسلام عليك يا رسول الله. صلاة وسلام عليك يا حبيب الله. صلاة وسلام عليك يا خليل الله وعلى آلك وأصحابك يا شفيعنا يوم الجزاء. آمنت بالله، صدق الله مولانا العظيم وصدق رسوله النبي الأمين الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. زخمی جگر مےٚ گوٚمُت، زخمی جگر مےٚ گوٚمُت، ژھارے دوا کپٲری۔ زخمی جگر مےٚ گوٚمُت، زخمی ژھارے دوا کپٲری، بس اکھ نظر مےٚ کٔرِتو، بس اکھ ژلنا مےٚ دٲدۍ سٲری، بس اکھ ژلنا مےٚ دٲدۍ سٲری، زخمی جگر مےٚ گوٚمُت، زخمی جگر مےٚ گوٚمُت، ژھارے دوا۔ کس ونس ستم مےٚ کٔرۍ کٔرۍ، مجروح گوٚمُت۔ کس ونس ستم مےٚ کٔرۍ کٔرۍ، مجروح گوٚمُت۔ پامر ہم مےٚ پان کٔرۍزٮ۪م، مرہم مےٚ پان کٔرۍزٮ۪م، چھے پان تاج۔ یا رسول اللہ، مرہم مےٚ پان کٔرۍزٮ۪م، چھے پان تاج۔ زخمی جگر مےٚ گوٚمُت زخمی، جگر مےٚ گوٚمُت۔ ژھارے دوا مٹی ژےٚ چھُس بہٕ روٚٹمُت، یا رسول اللہ، مٹی ژےٚ چھُس بہٕ روٚٹمُت، گٹہِ منٛز مےٚ گاش دِکھنا، یا رسول اللہ، مٹی ژےٚ چھُس گٹہِ منٛز مےٚ گاش دِکھنا، تھپہِ یِنہٕ گٔے بہٕ آگُر، یا رسول اللہ، تھپہِ یِنہٕ گٔے بہٕ آگُر، کٔرۍزِ مےٚ پان یٲری، تھپہِ یِنہٕ گٔے بہٕ آگُر، کٔرۍزِ مےٚ پان۔ بس اکھ نظر مےٚ کٔرۍتو، ژلنا مےٚ دٲدِ سٲری۔ کم کم ستم مےٚ ژٲنی، گرٛنٛد یا شُمار۔ واے کم کم ستم مےٚ ژٲنی، گرٛنٛد یا شُمار۔ بہٕ سورُے ژےٚ نظرِ تل چھُے، سورُے ژےٚ نظرِ تل چھُے۔ کرتم مےٚ غم گُسٲری، سورُے ژےٚ نظرِ تل چھُے، سورُے ژےٚ کرتم مےٚ غم گُسٲری، زخمی جگر مےٚ گوٚمُت، زخمی جگر مےٚ گوٚمُت۔ ژھارے دوا لچھِ بد سلام پٔرۍ پٔرۍ، راتس دۄہس مےٚ آو۔ لچھِ بد سلام پٔرۍ پٔرۍ، راتس دۄہس مےٚ آو۔ بس اکھ جواب دِکھ، واے بس اکھ جواب، ژلہِ مےٚ بے قرٲری۔ بس اکھ جواب دِکھ، یا رسول اللہ، بس اکھ جواب دِکھ۔ ژلہِ مےٚ بے قرٲری، زخمی جگر مےٚ گوٚمُت، جگر مےٚ گوٚمُت۔ ژےٚ روٚس ڈوٚکھ تہِ کانٛہہ، یا رسول اللہ، ژےٚ روٚس ڈوٚکھ تہِ کانٛہہ، بس بوز داد میونُے۔ ژےٚ روٚس ڈوٚکھ تہِ کانٛہہ، بس بوز داد میون۔ ساروٕے بتروومُت چھُ، یا رسول اللہ، ساروٕے بتروومُت چھُ۔ ژےٚ پتہٕ تُجم مےٚ خٲلی، واے ساروٕے بتروومُت چھُ۔ ژےٚ پتہٕ تُجم مےٚ وۄنۍ چھُے سوال تسُنٛد، یا رسول اللہ، وۄنۍ حض چھُے سوال تسُنٛد۔ کر تم قبول سٲری، وۄنۍ چھُے سوال تسُنٛد۔ کر تم قبول سٲری، زخمی جگر مےٚ گوٚمُت، زخمی۔ سارے دوا کیٛاہ کٔری، بس اکھ نظر مےٚ کٔرِتو، بس اکھ۔ ژلہِ نا مےٚ دٲرِس، واے ژلہِ نا مےٚ دٲرِس، واے ژلہِ نا مےٚ دٲرِس۔ یا اللہ، از کر سانٮ۪ن گۄناہن، یا اللہ، از کر سانٮ۪ن گۄناہِ صغیرن، گۄناہِ کبیرن۔ یا اللہ، از سانٮ۪ن روحانی مرضن شفا۔ یا اللہ، یس عرض یس کر در بارگاہ محمد رسول اللہ۔ یا اللہ، کر تہٕ سٲنۍ عرضی قبول۔ یا اللہ، کر تہٕ سانٮ۪ن عرضین دستخط۔ یا اللہ، کر تہٕ سانٮ۪ن عرضین دستخط۔ یا اللہ، یِم دورو نزدیٖک کٔرِتھ یِمن اُمید سان۔ یا اللہ، تمامن کر بڑیٲری۔ یا اللہ، یتھ جماعتس کر بڑیٲری۔ یا اللہ، سانٮ۪ن گرِکٮ۪ن کر بڑیٲری۔ یا اللہ، سانٮ۪ن پیٖرو مرشدن کر بڑیٲری۔ یا اللہ، یِم روحانی مریض، یا اللہ، تِمن شفا۔ یا اللہ، سٲری چھِ روحانی مرضن منٛز مبتلا۔ یا اللہ، سانٮ۪ن روحانی مرضن شفا۔ یا اللہ، سارنٕے ہٕنٛدۍ دِل چھِ گٔمٕتۍ از بٮ۪مار۔ یا اللہ، سانٮ۪ن دِل کٮ۪ن مرضن شفا۔ یا اللہ، سانٮ۪ن دِل کٮ۪ن دادٮ۪ن دوا۔ یا اللہ، سانٮ۪ن ظٲہری مرضن شفا۔ سانٮ۪ن باطنی مرضن شفا۔ کر أنٛدرِمٮ۪ن دادٮ۪ن منٛز أنٛدری دوا۔ یا اللہ، نیٚبرِمٮ۪ن مرضن بخش وۄنۍ نیٚبری شفا۔ بہ پاسِ جناب محمد رسول اللہ۔ یا اللہ، کورِ مالٮ۪ن کر پردٕ پوشی۔ یا اللہ، کورِ مالٮ۪ن کر بخت بیدار۔ یا اللہ، عیال یارن کر پنٕنۍ یٲری۔ یا اللہ، مسکیٖنن تہٕ لاچارن کر پنٕنۍ یٲری۔ یا اللہ، تنگ دستن کر پنٕنۍ یٲری۔ یا اللہ، یِم سانہِ بیٚنہِ مٲنٛزِ اَتھٕ دٲرِتھ، یا اللہ، یِم چھِ بے نکاح مٲنٛزِ اَتھٕ دٲرِتھ چھِ پرٛاران۔ یا اللہ، سوزتکھ مدیٖنٕچ مٲنٛز۔ یا اللہ، سوزتکھ عرشن خرٕچ۔ یا اللہ، تِہنٛدٮ۪ن مالٮ۪ن کر بڑیٲری۔ یا اللہ، تِہنٛدٮ۪ن مالٮ۪ن کر بڑیٲری۔ یا اللہ، تِمن سوز تس رٕتۍ نکاح۔ یا اللہ، یِم وُنہِ بے نکاح، یا اللہ، تِمن سوز وۄنۍ رٕتۍ نکاح۔ یا اللہ، تِمن سوز وۄنۍ رٕتۍ نکاح۔ یا اللہ، یِم بے اولاد پرٛاران، یا اللہ، بے اولادن سوزس نیک اولاد۔ یا اللہ، بے اولادن سوز وۄنۍ نیک اولاد۔ یا اللہ، یِمن ژےٚ اولاد کٔرِتھ عطا۔ یا اللہ، تِہنٛدٮ۪ن والدینن ہاو تِمن اولادن ہُنٛد بہار۔ یا اللہ، اَسہِ ہاو پننٮ۪ن اولادن ہُنٛد بہار۔ سانٮ۪ن والدینن ہاو سون بہار۔ آمین، آمین۔ وصلی اللہ تعالی علی خیر خلقہ سیدنا محمد وعلی آلہ واصحابہ اجمعین۔